نبی صٲبو وُچھ خواب، کیاہ وُچھُکھ؟ پَتہٕ دوٚپُکھ صحابہ آز وُچھ مےٚ خواب، بہٕ وَنہٕ تۄہہِ بوٗزِو. صحابہ صٲب اہن حظ. نبی صٲب فرمو مےٚ ٲے نفر زٕ، تِم کٕم ٲسۍ؟ فرشت جبرائیل تہٕ میکٲیل. فرمُکھ تِمو تُلُس بہٕ. تِمو دوٚپ یا رسول اللہ صٲب اَسہِ چھُ اوٗرۍ گژھُن سفرس. فرمُکھ أسۍ گٔے پَکان پَکان پَکان، أکِس جایہِ وُچھ مےٚ اکھ نفر، أمِس چھُ پٮ۪ٹھٕ بیاکھ نفر شِشتُرُ پَر ہیٚتھ، سُہ چھُ أمِس یِتھ کٲٹھۍ دِوان تالہِ تاز دٔر، تٔمِس چھِ پھل گژھان، چیٖر وَسان کَلَس، پَتہٕ چھُس بیٚیہِ گژھان أتھی کَلہٕ ٹھیٖک، ہُہ دِوان بیاکھ تاز دٲرِتھ، أمِس گژھان بیٚیہِ کَلَس پھلہٕ، چیٖر گژھان. نبی صٲب فرمو یِمن نفرن دوٚن ہیا ییٚمِس کیاہ عذاب؟ عرض کوٚرُکھ یا رسول اللہ صلی اللہ علیہ وسلم یہِ چھُ چانہِ اُمتُک اَپزور. کُس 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 اَپزور؟ ییٚمۍ سٕنٛز زبان ٲس نہٕ کَنٹرول. قرآن چھُ وَنان لعنت اللہ علی الکاذبین، اَپزارٮ۪ن پٮ۪ٹھ کیاہ چھُ اَپُز، چھو پاے کیاہ گوٚو؟ بہٕ سَمجاوا، بہٕ چھُس باریک نُقطہٕ بوٗزِو تُہۍ، اَپُز کیاہ گوٚو؟ یہِ گوٚو کُلُف. کُلفَس منٛز چھِنہٕ أسۍ کۄنٛز ترٛاوان، پَتہٕ چھِ أسۍ دِوان وَڑ تہٕ لوٚگ کیاہ کُلُف. اَسہِ ترٛٲو کۄنٛز کُلفَس منٛز، وَڑ چھُنہ دِنَے. بیٚیہِ نفرن دوٚپ دیُت تھا کُلُف، مےٚ دوٚپُس اَوا، اَمہِ پَتہٕ دیُتُم وَڑ. یہِ گوٚو اَپُز. اَتھ پٮ۪ٹھ چھِ لانت، اَتھ پٮ۪ٹھ کیاہ چھُ؟ اَتہِ چھَنہٕ کَتھٕے. ییٚلہِ ژٕ وَنکھ بہٕ گوٚوُس أکِس جایہِ سالَس، تَتہِ ٲس وٕنہِ تیٖژاہ زیٖر، تَتہِ اوس وازٕ پھیران سکوٗٹرَس پٮ۪ٹھ نوٗن وٕچھنہِ. ییٚلہِ ژٕ یوٗت ییٚلہِ ژٕ یِم بونہِ پھاٹنایَکھ، تیٚلہِ چھِ اَتھ پٮ۪ٹھ ژُسَتَتھ لان تہِ بایَکھ وقت وَسان. اَپزی نِش کَران ہِراس، اَپُز وَنو نہٕ. سَمجھ چھا کیٚنٛہہ یِوان؟ یِم لٔڑکہٕ چھِ یِمَن غار محرم کورٮ۪ن وَنان زیادٕ ٹَر، یہِ چھُو گۄناہ، اللہ تعالیٰ رَٹِوٕ. یِم چھِ زَبردَس ٹَر وَنان. ییٚلہِ نوٚوُے نوٚوُے دوستَن یِم چھِنہٕ پَتہٕ پَیی کیٛاہ کیٛاہ ڈی ایس پی چھُ بَنان، مول پِتُر آسہِ ایس ایچ او، أڑۍ چھِ آسان بٕلاکَس منٛز، یہِ چھُو گۄناہ. بہرحال عزتَس کٲنٛسہِ ہِنٛدِس گِنٛدُن. نبی صٲب فرمو جنت تٔمِس واجِب. ہاں ہاں کیٛاہ فرموکھ؟ جنت تٔمِس جس نے مزاق میں بھی جھوٗٹ بولنا چھوڑ دیا. یِمنٕے مزاقَس منٛز تہٕ اَپُز بول. اللہ تعالیٰ دِیِن اَسہِ سارنٕے عمل کَرنُک توفیٖق. نبی صٲب پٔکۍ برونٛٹھ پَہَن، یہِ چھُنہ خاب وٕچھان. فرمُکھ صحابا مےٚ وٕچھ برونٛٹھ پَہَن، اَتہِ چھُ أکِس نفرَس عذاب چَلان. کیٛاہ حظ عذاب؟ فرمُکھ تٔمِس چھُ کَنہِ پَلَس پٮ۪ٹھ کَلہٕ، بیٛاکھ نفر یِوان سُہ ژھٕنان پٮ۪ٹھ بیٛاکھ کَنہِ پَل تُلِتھ، أمِس ژیٖٹِنۍ بَنان کَلَس، کَنہِ پَل چھُ گژھان ڈُلَن ڈُلَن. یوٚتانۍ یہِ نفر گژھان کَنہِ پَل اَننہِ ٹھیٖک، ہُمِس آسان کَلہٕ ٹھیٖک، یہِ والان بیٚیہِ کَنہِ پَل، بیٚیہِ چھِ ژیٖٹِنۍ گژھان کَلَس، یوٚتانۍ بیٚیہِ گژھان ڈُلَن ڈُلَن کَنہِ پَل، ہُہ چھُ اَنان بیٚیہِ، أمِس آسان بیٚیہِ ژیٖٹِنۍ گٔمٕژ. نبی صٲب فرمو أمِس کیٛاہ عذاب؟ یُس پَتہٕ تِمو جواب دیُت نہ أمِس کیٛاہ گۄناہ، تَتھ پٮ۪ٹھ چھِ زٕ حدیٖث. کٔژ؟ تُہۍ بوٗزِو دۄنوَے. أکِس حدیٖثَس منٛز فرمو فرمُکھ یہِ حظ چھُ چانہِ اُمَتُک بے نمٲز. کُس اَکھ ٹُکرٕ چھُ؟ یہِ اوس فجر تہٕ خۄفتَن ترٛاوان. نبی صٲب فرمو فرموکھ یُس خۄفتَن تہٕ فجر نٮ۪ماز غفلت کَرِ سُہ چھُ مُنافِق. قرآن چھُ وَنان اِن المُنافِقیٖن فی الدَّرْكِ الْأَسْفَلِ مِنَ النَّارِ، مُنافِق زالَکھ بہٕ جہنم کِس ژۄکِس. جہنم کیٛاہ گوٚو؟ جوانَن منٛز تصوُر جہنم کیٛاہ گوٚو؟ اَکہِ ساتہٕ گوٚو اچانک تاس. نبی صٲب فرمو صحابا تۄہہِ بوٗزوا آواز؟ اہن حظ بوٗز. فرمُکھ تۄہہِ چھا پاے آواز کَتھ گٔے؟ کَتھ حظ. فرمُکھ آز برونٛٹھ 7,000 ؤری اللہ تعالیٰ ہن دیُت کَنہِ پَلَس جہنم کہِ ڈنٛجہِ پٮ۪ٹھ دَکہٕ جہنمَس کُن. 7,000 ؤرۍ روٗد سُہ وَسان، آز ووت ژٔکِس تَل، تٔتھۍ گوٚو ٹاس. کوٗتاہ سَنٮ۪ر چھُ جہنمَس؟ 7,000 ؤری مُسافت. جوان چھُنہٕ ڈسے مَسٕے. اَدٕ اَسہِ دوٚپ مٲلِس، دوٚپُس گوٚبُر أنۍ زَن نٮ۪مازِ، دَپان وۄنۍ أمِس آو نہٕ. اہن أمۍ سٕے زَن لوٚگ گَرَس نار، یِہوٚے نیٚچوٗ چھُ شٔنٛگِتھ، دَپان ہَتا نیٚچوٗ وُزنٲے زَن، یہِ چھا تَمہِ ساتہٕ دَپان کَرے أمِس آلو ووٚتھ نہٕ، یہِ والہِ نہٕ زَنٛگ کٔکرِ میٚچِس، ییٚمہِ ساتہٕ گَرَس لَگٮ۪س نار. وجہ نٮ۪مازِ وِزِ دَپان وۄنۍ أمِس آو نہٕ، ییٚلہِ نار لَگٮ۪س گَرَس دَپان نیٚچوٗس، تَمہِ ساتہٕ تہٕ وَنے نیٚچوٗس وۄنۍ أمۍ ووٚتھ نہٕ، تَمہِ ساتہٕ چھُ زَنٛگ کٔکرِ وَلُن. وجہ أمِس چھِ پَتہ دُنیِہُک نار چھُ زالان، مگر جہنم کہِ نارُک چھُس نہٕ تصوُر. حالانٛکہِ نبی صٲب فرمو فرمووُکھ اگر جہنم منٛز اکھ شخص کَرہون دُنیاہکِس نارَس ترٛاوہون، فرمُکھ تٔمِس یی آرام، سُہ شۄنٛگہِ. کیٛازِ دُنیِہُک نار چھُ 7 لَٹہِ چھَتہٕ کٔرِتھ جہنم کہِ نارٕ نِش.
فرمک صحابا تہ پائی ساروی کھت کم عذاب کس ہے جہنمس مز کس حض فرمک اکس نفرس یہ جہنمس مز بوٹ لاگ جہنمی نارو بوٹ فرمک تس آس تپش دماغ ننگ کل والس سوری گرکنت نیٹن پہ کر جمع یہ جہنمس مز ساروی کھت کم عذاب نفرس اد مول دپان ون آم نچس ون آم کور امس چھ تصور جہنمک نبی صاحب فرمو جہنم زول پروردگار سات ساس ورس پہ گو نار تک وزل پہ زول بیس ساس ورس تک گو نار سفید پہ زول بیس ساس ورس تک گو نار کرہن فرمک آج تک جہنم کالی ہے جہنم چھ وزل سہ کت بہرحال ہمو کیا کور عرض امس حض یہ چیٹن یو کر کلس ام مخ یہ کیا اس دمس حدیث مز فرمو یہ حس قرآن پڑان مگر عمل نکرن قرآنس مز اس پورمت نماز پڑھو مگر تراون نندر غفلت قرآنس مز ترجم پتہ شراب مہ چیو کی تیل تو اڑاون کوریکس جوان چھ لگمت شرابس کن تہ نبی اکرم صلی اللہ علیہ وسلم فرمو فرمک صحابہ اکس طبقس چانے میس امت کس جہنمس مز اللہ تعالیٰ نہر گوتا تک گو نہر گوتا نبی صاحب فرمو یم خاتون بدکار آس یمن کر اللہ تعالیٰ جہنمس مز شرم گاہ کن ناپکی اخ چالو سو ناپکی شرائب چالان یہ گو نہر گوتا اخ قطرہ چون سوری جسم آ چھنت وسن نیٹن پہ